انگریز ہیوٗ چھُ یہِ لٔڑکہٕ. لٔڑکہٕ کیٛاہ گوٚو؟ لٔڑکی کِس چھے میٖم ہِش. یہِ چھُ اِنٹلیکچُوَل وٲڈ. وٕچھ سانہِ زبٲنۍ پٮ۪ٹھ کیٛاہ چھُ یِوان. لٔڑکہٕ کیُتھ چھُ؟ انگریز ہیوٗ. لٔڑکی کِس چھِ؟ ییٚلہِ انگریز تہٕ میٖم اَندَر ٲسۍ تَتہِ کیٛاہ بَنہِ؟ ییٚلہِ انگریز تہٕ میٖم اَندَر ٲسۍ لٔڑکہٕ ہسا اوس اَصٕل. یِہوے گۄڈو ہیوٚر چھُس یَزار, بیٚیہِ چھُس ریس زیوٗٹھ پَہم, یِہوے بُڑٕ چھُ باسان. ریسہِ سۭتۍ کیٛاہ چھُ باسان؟ أمِس گژھِ آسُن کیٛاہ؟ شیو. گوٚبرا ژھۄپاو, گوٚبرا چُپ کر کے بیٹھو. فرمووُکھ بیٛاکھا چھُ وٕچھان دیٖن. کیٛاہ چھُ وٕچھان؟ وۄنۍ چھُ وَنان محمد رسول اللہ اوس مَشوَر دِوان, بہٕ محمد سٲری پٔرِو صلی اللہ علیہ وسلم, بٕسی مَشوَر دِوان دیٖنَس دِزِ ترجیح. کَتھ دِزِ ترجیح؟ ییٚلہِ دیٖنَس ترجیح دِکھ, وٕچھ خۄشخبری کیٛاہ چھِ. تَرِ بَتہٕ یاداک, اَتھٕ کَری رۄب خاک آلوٗد. اَمیُک مطلب گوٚو برکت کَری نِکاح ذاتہِ پاکہِ حضرتِ اللہ. أشهد أن لا إله إلا الله وحده لا شريك له, وأشهد أن محمدًا عبده ورسوله. أما بعد, ألا فإن خير الحديث كتاب الله, وخير الهدي هدي محمد صلى الله عليه وسلم, وشر الأمور محدثاتها, وكل محدثة بدعة, وكل بدعة ضلالة, وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم, بدا أعوذ بالله من الشيطان الرجيم. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال الله تعالى في مقام آخر, بدا أعوذ بالله من الشيطان الرجيم, بسم الله الرحمن الرحيم. يا ايها الناس اتقوا ربكم الذي خلقكم من نفس واحده وخلق منها زوجها وبث منهما رجالا كثيرا ونساء, واتقوا الله الذي تساءلون به والارham ان الله كان عليكم رقيبا. وقال الله تعالى, يا ايها الذين امنوا اتقوا الله وقولوا قولا سديدا, يُصْلِحْ لَكُمْ أَعْمَالَكُمْ وَيَغْفِرْ لَكُمْ ذُنُوبَكُمْ, وَمَنْ يُطِعِ اللَّهَ وَرَسُولَهُ فَقَدْ فَازَ فَوْزًا عَظِيمًا. وَقَالَ النَّبِيُّ صَلَّى اللَّهُ عَلَيْهِ وَسَلَّمَ, أَرْبَعٌ مِنْ سُنَنِ الْمُرْسَلِينَ, الْخِتَانُ وَالتَّعَطُّرُ وَالسِّوَاكُ وَالنِّكَاحُ. وَقَالَ عَلَيْهِ الصَّلَاةُ وَالسَّلَامُ, تزوج الودود الولود فإني مكاسر بكم الأمم. وقال عليه الصلاة والسلام, إذا تزوج العبد فقد استكمل نصف الدين فليتق الله في النصف الباقي, أو كما قال عليه الصلاة والسلام, رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي, رب زدنا علما, سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم سلم وسلم على نبيك ورسولك وحبيبك محمد وآله وصحبه أجمعين. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم آتك رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم انصر الإسلام والمسلمين وذلل للكفر والكافرين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات, إنك غافر الذنوب والخطايا, برحمتك يا أرحم الراحمين. آمين يا رب العالمين. اپنے من میں ڈوب کر پا جا سراغ زندگی, تو اگر میرا نہیں بنتا نہ بن, مگر اپنا تو بن. پانی پانی کر گئی مجھ کو کلندر کی یہ بات, پانی پانی کر گئی مجھ کو کلندر کی یہ بات, تو جھکا جب غیر کے آگے, نہ تن تیرا نہ من.
ٲسِن اللہ تعالیٰ سٕنٛدِ ذاتِ اقدسَس کُن تمام قٕسمٕکۍ حمد و ثنا حمد و تعریٖف، درود و سلام ٲسِن برذاتِ مُقدس مُطہر محمد الرسول اللہ صلی اللہ علیہ وسلم. دُنیاہَس اَنٛدَر چھِ أسۍ اللہ تعالیٰ ہَن پنٛنہِ عبادتہٕ خٲطرٕ پٲدٕ کٔرمٕتۍ، تہٕ یَتھ مجلِس منٛز أسۍ وٕنکٮ۪نَس چھِ یہِ چھِ عبادت تہِ، یہِ چھُ اخلاق تہِ، یہِ چھُ حیا تہِ، یہِ چھُ سماج تہِ، یہِ چھُ ایمان تہِ. نِکاح سۭتۍ چھُ عبادت تہِ نَکھٕ وَسان، نِکاح سۭتۍ چھُ اخلاقَس اَنٛدَر پۄختگی تہِ حٲصِل گژھان، نِکاح سۭتۍ چھُ حیا مضبوٗط گژھان، نِکاح سۭتۍ چھُ سماج با اصوٗل بَنان، اور نِکاح سۭتۍ چھِ اِنسان سُنٛد نِصب دیٖن مُکمل سَپدان. یَتھ مجلِس چھِ وَنان ہادِہی سُنت المرسلیٖن، یہِ مجلِس چھِ تمام اِمبیایہِ کِرامَن ہُنٛد سُنت. ییٚلہِ أسۍ قرآن چھِ پَران، رۄب فرماوان یِم تہِ مےٚ اِمبیا سوٗزۍ صلوات اللہ تعالیٰ علیہم اجمعین، تِم کۭتیاہ چھِ؟ معروٗف رٮ۪وایت چھِ، معروٗف کَتھ چھِ، 1,24,000. اگرچہِ یہِ پایہِ ثبوٗتَس چھَنہٕ واتان کینٛہہ، مگر عوام الناسَس چھِ یہِ وِردِ زُبان، دُنیاہَس کُن آیہِ سوزنہٕ 1,24,000 اِمبیایہِ کِرام صلوات اللہ تعالیٰ علیہم اجمعین. 15 اِمبیایہِ کِرامَن ہُنٛد اسمایہِ گِرٲمی چھُ قرآنِ مجیٖدَس اَنٛدَر، 15 ہُنٛد ناو چھُ آمُت قرآنِ مجیٖدَس اَنٛدَر. پوٗرٕ تعداد چھُ زانان رۄب، مگر رۄب فرماوان لَہُم اَزواجا، یِمن سارنٕے اِمبیایہِ کِرامَن اِلا کینٛہہ ترٲوِتھ، یِمن منٛز حضرت عیسیٰ سُنٛد چھُ اکھ ناو، یِمن منٛز حضرت یحییٰ سُنٛد چھُ بیاکھ ناو علیہم الصلاتُ، یِمن دۄن پیغمبرن نِش چھُ نِکاح ثٲبِت. یحییٰ علیہ السلام آو لۄکچارس منٛزٕے شہیٖد کرنہٕ، جوٲنی منٛزٕے شہیٖد کرنہٕ. عیسیٰ علیہ السلام آو جوٲنی منٛزٕے رۄبہٕ سٕنٛدِ حُکمہٕ سۭتۍ پانس کُن بُلاونہٕ، وما قتلوہ وما صلبوہ ولیکن چھُ بےحلو. یہِ عیسایَن عقیٖدٕ چھُ، تِم ہسا آیہِ فاسہِ کوٗٹِس پٮ۪ٹھ پھٲسۍ دِنس منٛز پیش کرنہٕ، تِم ہسا آیہِ مارنہٕ، رۄبن ولیکن چھُ بےحلو. یہِ ہسا چھُ یِمن شک شُبہ صدر، یہِ نسا چھُ صحیح کینٛہہ کہِ یِم ہسا آیہِ شہیٖد کرنہٕ یا پھٲسۍ دِنہٕ. تِم چھِ آسمانہِ اعلیٰ ہس پٮ۪ٹھ اور تِم یِن روی زٔمیٖنس کُن، تِم پَرن نٮ۪ماز ییٚمہِ اُمت کِس اُمتِیَس پتہٕ کَنہِ، تِم کَرن نِکاح، تِمن سوزِ رۄب اولاد اور تِم یِن دفن کرنہٕ. یِم تہِ اِمبیایہِ کِرام آیہِ لَہُم ازواجا، تِمن آسہٕ خانٛدارنہِ، وَذُرِّیَّہ، تِمن ٲسۍ اولاد. اوے چھُ علما دَپان ہاذِہِ سُنَّتُ الْمُرْسَلِین، یہِ چھُ تمام اِمبیایہِ کِرامن ہُنٛد سُنت. اور اسہِ ووٚن پنٕنۍ محبوٗب جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم ہن، اَن نِکاح مِن سُنتی، نِکاح ہسا چھُ میون طٔریٖقہٕ. یُس ہنٛگہٕ منٛگہٕ نِکاح نِش ژَلہِ، تِمو ترٛیو صحابِیو کَریو مَشوَر ییٚلہِ تِم سانہِ ماجہِ نِش آیہِ، تِمو کوٚر سانہِ ماجہِ عرض محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ عبادتٕچ کیٛاہ چھِ حالت تہٕ کیفیت. ییٚلہِ سانہِ ماجہِ تِمن بیان کوٚر پیغمبر کریٖم صلی اللہ علیہ وسلم ہا کِتھ پٲٹھۍ چھِ عبادت نکھٕ والن، تِمو سمجھ پننہِ جایہِ أسۍ چھِ امہِ کھۄتہٕ زیادٕ عبادت کرنٕکۍ ضروٗرت منٛد، کیٛازِ یِمن مُتعلق چھُ رۄبن کوٚرمُت پانے بیان، ان فتحنا لک فتحا مبینا، باز کٔرٕے ژےٚ یا مےٚ کٔرمٕے ژےٚ، سۄ فتح عطا یتھ فتح مبینا وننہٕ آو، نٔنۍ فتح، لیغفر لک اللہ ما تقدم من ذنبک وما تاخر ویتم نعمتہ
ويهديك صراطا مستقيما. اگر نبوت برونہ بتقاد بشر کن قسم کے نشیب فراز آسے ہے سد کور میں معاف، اگر نبوت پت کن قسم کا نشیب فراز سب دے سد کور میں معاف. حالانکہ سون چھ ایمان انبیاء آسن معصوم ان الخطا، معصوم ان ال امہ باوجود چھ رب فرماون ان اڈوانس مے چھمو تہہ پنس مغفرتس اندر جائے دژمت، لہذا یمن چھ ربن ان اڈوانس مغفرتش بشارت دژمت، اس پزی عبادتس من چوری پہم دن پن پان پیش کرت. یمو تریو مسلمانو کر ترے اراد، ایک مسلمانن دو بشنگین زاہ بروز ہمیشہ بی بیدار، بی مسلمانن دو بروز ہمیشہ روزدار بکرم افطار ایزا، بی مسلمانن دو بکرم نکہ ایزا. نکاح کرن سچ پت ذمہ داری گژھن آیت یل تشریفن پنس حجر مبارکس کن جناب محمد رسول اللہ صلی اللہ علیہ وسلم. سانہ ماجہ کور بیان یت پٹھ اس آمت مسلمان، تمو کور یت پٹھ دریافت، اس دتک یت پٹھ جواب، تمو کور اور یت پٹھ پنن اراد پیش. یم ترشوین بلویت نبی رحمت صلی اللہ علیہ وسلم، انتم تقولون کذا وکذا، تہ یہ ووت فیقول نعم، تمو ون اہن حض اس یہ ووت، فرمونک واللہ انی لاتقاکم واخشاکم للہ، اللہ تعالی سن قسم چھم دنیا من ساروی کھوت زیادہ اللہ تعالی سند خوف تھاون، اللہ تعالی سن تقوا تھاون سو گو محمد الرسول اللہ صلی اللہ علیہ وسلم. مگر بہ پیغمبر چھس آرام تہ تراون بیدار تہ روزن، بہ پیغمبر چھس روزدار تہ روزن افطار تہ کرن، بہ پیغمبر چھس نکاح تہ کرن، بلکہ فرموک حبب الی من الدنیا. سنن نسائی کے حوالہ، یمہ دنیا من چھ مے ترے چیز ٹٹھ امہ حدیث مبارکہ کے حوالہ، باقی احادیثن اندر چھ ون نام باقی چیز تہ، مگر یمہ حدیث مبارکہ کے حوالہ فرموک مے چھ یمہ دنیا من ترے چیز ٹٹھ، تمن من فرموک اطیب، مے چھ خوشبو مرد آسیت پنس پانس ملن پسند، یل مرد اش اس پزی خوشبو ملن، خصوصی طور خزو زینتکم عند کل مسجد، یل تو مسجد مز اسیو یون تو یزو پنن پان دیون زیب زینتس مز پیش کر، نئی پلو صاف پلو اتر اگر اویلیبل آسی اتر گچھ ملن، اگر مسجدن مز تہ اتر ہند انتظام کرو. عائشہ چھ فرماون امر رسول اللہ صلی اللہ علیہ وسلم ببناء المساجد فی الدور، اس کور حکم رسول اکرم صلی اللہ علیہ وسلم محلن مز ازو مسجد بناون، یہ گئی مرکزی مسجد پتہ آست ہیر پور بن پور، فرموک ہیر پر تہ ازو مسجد بناون، بن پر تہ ازو مسجد بناون، محلن مز تہ ازو مسجد بناون، یل مسجد بنائیو محلن مز تہ پتہ کیا اسو کرن وانت طیب، پتہ ازو تمن مسجدن صاف تھاونک اہتمام کرن، صفائی ہند اہتمام کرن، وتزیف بے ازو تمن مسجدن توی عطر چھکن، تمن ازو خوشبو ملن، پانس تہ ازو ملن، مسجدن تہ ازو ملن خوشبو. رسول اللہ صلی اللہ علیہ وسلم فرماون مے چھو خوشبو پسند، نمبر اکھ، نمبر ز ون نساء، مے چھو نیک گرواجن پسند، بلکہ فرموک مردس صحیح مسلم کے حوالہ الدنیا متاعن، دائی قسم شی حدیث الدنیا کلها متاعن، یہ دنیا چھو پونجی سرمایہ نفع فائدہ، مگر یت کمی چھو فائدہ وخیر متاع الدنیا المرعۃ الصالحہ، دنیاس من چھو ساروی خود فائدہ تمس یمس ربن کرو نیک گرواجن عطا،
مےٚ چھُو ٹوٹھ دُنیا منٛز دوٚیِم چیٖز سُہ گوٚو نِکاح، ترٛیٚیِم چیٖز وجعلت قُرَّةُ عَیْنِی فِی الصَّلَاةِ، میانٮ۪ن چشمانہِ مُبارکن چھو ٹھنڈک نٮ۪مازِ سۭتۍ، دوٚیِم چیٖز کیاہ کوٚرُکھ پسنٛد؟ نِکاح. اوے فرمووُکھ پننِس اُمتس نِکاح کٔرِو، کٕمن سۭتۍ کٔرِو نِکاح؟ تزوجُل ودوٗد الولوٗد، تِمن زنٮ۪ن سۭتۍ، تِمن مستوٗراتن سۭتۍ کٔرِو نِکاح یِمن رۄبن آسہِ زیادٕ بچہِ جِننُک طاقت دیُتمُت، بیٚیہِ یِم پننِس خانٛدارس سۭتۍ آسن محبت کران، اکھ گژھن آسٕنۍ تِم زیادٕ بچہِ جِننُک طاقت تھاوان، بیٚیہِ گژھِ تِمن خانٛدارس سۭتۍ محبت کرنُک مادٕ آسُن بیدار. فَإِنِّي مُكَاثِرُ بِكُمُ الْأُمَم، تُہنٛدِس زیادٕ تعدادس پٮ۪ٹھ آسہِ فخر قیامس دۄہ. جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہاس اوے فرمو قرآنن ولا تقتلوا اولادکم من خشیت املاق، پنٕنۍ بچہِ کٔرزیوکھ نہٕ غربت کہِ خوفہٕ قتل، یُتھ نہٕ ؤنِو وی ٹوٗ وی ہیو ٹوٗ ہم دو ہمارے دو، یہِ بوٗلۍ چھنہٕ اسلامن مٲنمٕژ. اسلام چھُ دپان یوٗتاہ تُہُنٛد تعداد زیادٕ آسہِ تیوٗتاہ آسہِ فخر پننِس اُمت کِس کثرتہِ تعدادس پٮ۪ٹھ. جناب محمد رسول اللہ صلی اللہ علیہ وسلم اکھ گٔے یہِ، بیٚیہِ فرموکھ اُمت کٮ۪ن جوانن، فرموکھ تِم کہ المرأۃُ لأربعین، صحیح بخاریُک حدیٖث، أکِس خاتوٗن سۭتۍ چھِ ژور چیٖز وٕچھِتھ یِوان نِکاح کرنہٕ، کٔژ چیٖز وٕچھِتھ؟ اَکھا لِمالِہا، أمۍ سُنٛد مال، ڈاوری تَریا، داج تَریا، دہیج تَریا. اِسلامس منٛز چھا کنسیپٹ ڈاوری ہُنٛد؟ چھا چھا؟ اسلامن چھُ ووٚنمُت نِکاحس چھِ زٕ خرچہِ، کٔژ خرچہِ؟ اکھ چھُ مہر، بیٚیہِ چھُ وَٹھل، دعوتہِ ولیٖمہ، دۄشوے خرچہِ چھِ گوٚبرٕ مٲلِس، کورِ مٲلِس چھُنہٕ کٕہٕنۍ خرچہِ. یُس کورِ مٲلۍ سٕنٛدِ گرِ چھِ أسۍ پٔٹِکیوٗلر دۄہن پٮ۪ٹھ دعوتُک احتمام کران، یہِ چھُ بُنیٲدی طور غٲرن ہُنٛد تۄہہِ تہٕ مےٚ حملہٕ. یُس یہِ بارات چھُ، یہِ چھُ اصلی بر یاترا منٛز درٛامُت، یِمو ہسٹری پٔرمٕژ آسہِ. بارات لفظ چھُنہٕ شرعی طور، اصلی چھِ یہِ بر یاترا، بر یہِ ٲسۍ تُلان بٹہٕ سۭتۍ، ہتھ ڈۄڈ ہتھ زٕ ہتھ، یوٗتاہ تِم کورِ مٲلِس حُکُم کرہن. کورِ مٲلۍ سٕنٛدۍ گرِ اوس تِمن تران داج دہیج، اور اتھٕ ٲسۍ وتہِ پٮ۪وان ژوٗر ڈاکوٗ، تِم ٲسۍ اتھ پننِس داجس تہٕ دہیجس ڈاوری ڈِفینڈ تہٕ پروٹیکشن دِنہٕ خٲطرٕ تُلان پانس سۭتۍ بارات. کیاہ ٲسۍ تُلان؟ تتھ ٲسۍ ونان تمہِ دۄہ بر یاترا، پننہِ ڈاوری داجس تہٕ دہیجس پروٹیکشن دِنہٕ خٲطرٕ ٲسۍ تِم تُلان پانس سۭتۍ بر یاترا. تمے منٛز روٚٹ مسلمانن بارات. یُس یہِ مہراز تہٕ مہرِ لفظ، یہِ کتہِ چھُ آمُت؟ یہِ چھُنہٕ شرعی لفظ، یہِ چھُ سنسکرت لفظ مہراز. شرعی لفظ کیاہ چھُ؟ ناکیہ تہٕ منقوٗہا. ناکیہ تہٕ، یہِ چھُنہٕ اسہِ تگان وننُے، نہ چھُ اسہِ یادٕے یہِ چھا. یِتھ پٲٹھۍ نہ ہو جنؤری فروری مارٕچ اپریل مے جوٗن جُلاے اگست سپٹمبر اکتوٗبر نومبر، تہٕ پتہٕ ونو سُہ اسلٲمی کیلنڈر، محرم، سفر، ربیع الاول، ربیع الثانی، جمادی الاول، جمادی الثانی، یہِ چھا پتہ؟ اتھ چھِ ونان انٹلیکچُول وار، اتھ چھِ یِوان گُزوَے فِکرِیا، یہِ تَرِ نہٕ عام اِنسانَس فِکرِ کینٛہہ، گُزوَے فِکرِیا، اِنٹلیکچُوَل وار، ایجوکیشنٔلی، سوشلی، مارلی، ریلِجسلی، اِن ایوری ریسپیکٹ. مسلمان چھُ باے نیم مُسلِم، باے کیریکٹر چھِنہٕ أسۍ مُسلمان. اگر باے کیریکٹر أسۍ مُسلمان آسہاو تیٚلہِ آسہِ ہے نہٕ یہِ حالت کینٛہہ یۄس تُہۍ نِکاحن پٮ۪ٹھ وٕچھان چھُو، زٕ بجے نیب، ترٛےٚ بجے چھِنہٕ
ہے جام ہسا نہ سا جام نہ کام ہسا کام تُہۍ مہٕ ؤنِو جام تُہۍ کیٛاہ ؤنِو تُہۍ ؤنِو کام اگر مسلمان آسہِ ہے کریکٹرلی مسلمان أسۍ چھِنہٕ کریکٹرلی مسلمان أسۍ چھِ باے نیم مسلم أسۍ چھِ باے رِکارڈ مسلم أسۍ چھِنہٕ باے کریکٹر مسلم محمد الرسول اللہ صلی اللہ علیہ وسلم اکھ چھُ کران نِکاح مال وٕچھِتھ اَتہِ کوٗتاہ تَرِ یہِ چھُ مالس سۭتۍ نِکاح کران بیاکھ ولی جمالہا بیاکھ چھُ وٕچھان ییٚمِس کٲشِر پٲٹھۍ نۄش چھِ وَنان یا خانٛدارین چھِ وَنان یہِ چھا خوٗبصوٗرت بیاکھ چھُ خوٗبصوٗرتی سۭتۍ کران نِکاح مگر خوٗبصوٗرتی چھا روزان واجِنۍ یِم چھِ ترٛےٚ لفظ اگر وقت آسہِ ہا بہٕ کرٕ ہا وضاحت مگر تۄہہِ کوٚروٕ پانے ژیر مےٚ چھُنہٕ خطا کینٛہہ کِنہٕ مے چھُ خطا نہ مے چھُ خطا اکھ گٔے بیوٗٹی اکھ کیاہ گٔے بیاکھ گٔے کالٹی بیاکھ گٔے رِیلٹی یِم چھِ ترٛےٚ لفظ بیوٗٹی کالٹی رِیلٹی نہ چھِ بیوٗٹی روزان نہ چھِ کالٹی روزان تیٚلہِ کیاہ چھُ روزان فرمووُکھ بیاکھ چھُ نِکاح کران خوٗبصوٗرتی سۭتۍ خوٗبصوٗرتی چھا روزان واجِنۍ پَنٕنِس پانَس کُن ترٛاوو أسۍ نظر بہٕ تہٕ تُہۍ اگر بہٕ کَلہٕ پٮ۪ٹھ ٹوٗپۍ تُل تھوٚد تۄہہِ باسہِ مۄکلیمٕژ کَتھا پَتہٕ ییٚلہِ بہٕ نظر چھُس دِوان ہایر سیکنڈری لایف کالیج لایفہِ تَتہِ چھِ الگ شکل آز چھَنہٕ سۄ شکل اکھ زمانہٕ اوس بہٕ اوسُس پانٛژھ خۄطبہٕ دۄہَس دِوان ییٚتِکۍ ٲسۍ آسان اکھ اکھ گٲڑۍ اَسہِ سۭتۍ زٕ گٲڑۍ اَسہِ سۭتۍ وۄنۍ گٔے یِم تہِ آوٕرۍ أسۍ تہِ گٔے آوٕرۍ یِم تہِ گٔے پَنٕنِس دُنیاہَس سۭتۍ آوٕرۍ أسۍ تہِ گٔے پَنٕنِس دُنیاہَس سۭتۍ ژور پانٛژھ خۄطبہٕ آز چھُس نہٕ بہٕ جُمعہ بغٲر دِوان کٕہٕنۍ خۄطبہٕ کھڑا خوٗبصوٗرتی چھَنہٕ روزان واجِنۍ گٔے زٕ ؤلی حسبِ ہا بیٛاکھ حظ چھُ وٕچھان حسب ذات کیٛاہ چھَس سوشَل سٹیٹَس کیٛاہ چھُس وٕنہِ چھُ گامَن منٛز رحمٕے یَپٲرۍ بہٕ پھیران چھُس ییٚمے اِسلام کہِ برکت تَپٲرۍ چھِ وٕچھان مول مہ چھُس کانٛدُر مول مہ چھُس دۄد کٕنان مول مہ چھُس قبر کھنان یِمن سۭتۍ چھُ گوٚبُے پَہم گژھان نِکاح کَرُن آنٛگنَس تام چھا گٲڑۍ واتان آنٛگنَس تام چھا گٲڑۍ بیٛاکھ حد اگر وَنہو بہٕ أمۍ چھُ کوٚرمُت ایم اے أمۍ چھا کوٚرمُت کارسپانڈنٹ کِن ایز ریگیوٗلر سٹوٗڈنٛٹ یہِ تہِ چھُ اکھ کرٛایٹیریا اگر وقت آسہِ ہا بہٕ کرٕ ہا تھوڑا سوسایٹی ییٚتھنَس ڈِسکَس أمۍ چھا کوٚرمُت تھرٛوٗ اِگنو کِنہٕ أمۍ چھُ کوٚرمُت تھرٛوٗ ریگیوٗلر کینڈِڈیٹ یہِ تہِ چھُ کرٛایٹیریا بیٛاکھ کرٛایٹیریا چھُ ماسی سُنٛد پۄپھٕے سُنٛد پِتر سُنٛد بیک گرٛاوُنٛڈ کیٛاہ چھُس حسب کیٛاہ چھُس ذات کیٛاہ چھَس یہِ کٔمۍ بَنٲو معیار کٔمۍ بَنٲو یہِ ژےٚ تہٕ مےٚ رۄبَن کیٛاہ وَنیو وجال ناکُم شوٗبا وقبا للت عارفو یُس یہِ ذات یُس یہِ قبیٖلہٕ یہِ بَنایو مےٚ اِٹ اِز آنلی فار اِنٹروڈَکشَن یہِ گوٚو بَٹ صٲب یہِ گوٚو میٖر صٲب یہِ گوٚو شیخ صٲب یہِ گوٚو فلٲنۍ صٲب یہِ گوٚو تعارُف پانہٕ ؤنۍ پہچان پانہٕ ؤنۍ خانہٕ مول کُس چھُ رۄبَس اِن اکرمکم عند اللہ اتقاکم رۄبَس نِش چھُ خانہٕ مول یُس مُتقی آسہِ سُہ پَتہٕ کرٛہُن چھا شیخ چھا بٹ چھا میٖر چھا اجمُک چھا یا عربُک چھا اگر عربَس منٛز کانٛہہ آسہِ بَسان پَتہٕ آسہِ رۄب سُنٛد نافرمان عربَس منٛز بَسُن دی سا کامیٲبی دی سا اگر ہِندوستانَس منٛز کانٛہہ آسہِ بَسان دارالکُفرَس منٛز پَتہٕ آسہِ اللہ تعالیٰ سُنٛد فرما بردار جنتَس بَنہِ سا ٹھوٚر یہِ چھُ دارالکُفرَس منٛز بَنہِ سا ٹھوٚر بیٛاکھ حظ چھُ وٕچھان حسب کیٛاہ چھُس کٔژ چیٖز گٔے ترٛےٚ وۄنۍ گوٚو ژوٗرِم ولی دیٖن ہا بیٛاکھ حظ چھُ وٕچھان دیٖندار چھا سُہ مۄکلیو سُہ ٲسۍ تیٚلہِ وٕچھان آز چھِ گژھان وٕچھنہِ کیُتھ چھُ انٛگریز ہیوٗ چھُ یہِ لٔڑکہٕ لٔڑکہٕ کیٛاہ گوٚو لٔڑکی کِس جایہِ میٖم ہِش یہِ چھُ اِنٹلیکچُوَل وار وٕچھ سانہِ زبٲنۍ پٮ۪ٹھ کیٛاہ چھُ یِوان لٔڑکہٕ کیُتھ چھُ انٛگریز ہیوٗ لٔڑکی کِس چھِ ییٚلہِ انٛگریز تہٕ میٖم اَندَر ٲسۍ تَتہِ کیٛاہ بَنہِ ییٚلہِ انٛگریز تہٕ میٖم اَندَر آسہِ لٔڑکہٕ ہَسا اوس اَصٕل یِہوٚے گۄڈَے ہیوٚر چھُس یَزار بیٚیہِ چھُس ریز زیوٗٹھ پَہَم یِہوٚے بٕڑٕ چھُ باسان
ریس سۭتۍ کیاہ چھُ باسان؟ أمِس گژھِ آسُن کیاہ؟ شیو. گوٚبرا ژھۄپاو گوٚبرا, چُپ کر کے بیٹھو. فرموک بیاکھا چھُ وٕچھان دیٖن. کیاہ چھُ وٕچھان؟ وۄنۍ چھُ وَنان محمد رسول اللہ صلی اللہ علیہ وسلم مشور دِوان, فَظفَر بِذاتِ الدِّینِ تَرِبَتْ یَدَکَ. بہٕ محمد سٲری پٔرِو صلی اللہ علیہ وسلم, بہٕ چھُسٕے مَشوَر دِوان دیٖنَس دِزِ ترجیح. کَتھ دِزِ ترجیح؟ ییٚلہِ دیٖنَس ترجیح دِکھ, وٕچھ خۄشخبری کیٛاہ چھِ. تَرِبَتْ یَدَکَ, اَتھٕ کَری رۄب خاک آلوٗد. اَمیُک مطلب گوٚو برکت کٔری نِکاح ذاتِ پاکہِ حضرتِ اللہ. کٔشیٖرِ منٛز چھِ زٕ اِشوٗ بٔرنِنٛگ وٕنکیٚنَس, وقت یوٚتُن اِختِتام واتُن. گۄڈنیُک اِشوٗ چھُ ڈرٛگ. گۄڈنیُک اِشوٗ, 350,000 لٔڑکہٕ تہٕ لٔڑکی چھِ کٔشیٖرِ منٛز آفِشلی وٕنکیٚنَس ڈرٛگ ایڈِکٹ. یِمَن ہٕنٛز عُمر چھِ 17 پٮ۪ٹھ 32 ؤری. 17 پٮ۪ٹھ. ساروی کھۄتہٕ بٔرنِنٛگ اِشوٗ اَکھ چھُ ڈرٛگ, دوٚیِم چھُ رِشتہٕ مُنقطع گژھُن. ییٚمہِ بہٕ ہۄتھ سفرَس پٮ۪ٹھ اوسُس گژھنہٕ, یِم تَمہِ سفرٕکۍ مُسافِر تِمن أنِن واپَس پروردِگار. یَتھ بہٕ اَتھ سفرَس پٮ۪ٹھ اوسُس گژھنے, تَمہِ ساتہٕ ٲس کٔشیٖرِ منٛز پٔرسنٹیج 100 منٛز ٲسۍ 30 نِکاح وِدِن 1 ایر, وِدِن 6 منتھ بریک گژھان. اگر 7 نِکاح گژھن کُنہِ علاقس منٛز, 30 نِکاح ٲسۍ وِدِن 1 ایر بریک گژھان. یعنی رِشتَس اوس نہٕ ؤری تہِ نیران. وۄنۍ چھَنہٕ مےٚ پَتہ کینٛہہ آز کیٛاہ چھُ ریشو, اللہ تعالیٰ چھُ بہتر. وجہ, رِشتہٕ کیٛازِ چھُ ژھٮ۪نان؟ یا گژھِ ہَشہِ کٲنٛٹُک مَلال, یا گژھِ نۄشہِ کٲنٛٹُک مَلال, یا گژھِ کۄکَر پوٗتیُک مَلال, یا گژھِ زٲمَن مَلال, یا گژھِ درٛوٮ۪ن مَلال, یا گژھِ ہَشہِ مَلال, یا گژھِ ہیٚہربابَس مَلال, یا چھُ ہُراسَم پَرٕ, یا چھُ یہِ رٮ۪واج پَرٕ, یا چھُ یہِ فضوٗل خرچی پَرٕ, یا چھُ یہِ تبزیٖر پَرٕ, یا چھِ یہِ یوٗرَپَن کَلچَر پَرٕ, وٮ۪سٹٲرٕن کَلچَر پَرٕ, یا چھُ یہِ غٲرَن ہُنٛد طریٖقہٕ پَرٕ. تھٲیِو وۄنۍ کیک, تھٲیِو وۄنۍ شمع, لٲگِو وۄنۍ لہنٛگا. کیٛاہ لٲگِو؟ لہنٛگا ٲسیا لاگان؟ یہِ کَر پٮ۪ٹھ آو؟ کٔژ تام ؤری گٔے؟ یہِ کٔمۍ دیُت؟ راتھ تامَتھ ییٚلہِ نِکاح ٲسۍ کَران, تۄہہِ چھا وٕچھمُت تَمہِ ساتہٕ ٲسۍ پَتہٕ لٔڑکی بیٚہناوان لٔڑکَس لَڑِ, کِنہٕ لٔڑکی ٲس الگ آسان منٛزلِس منٛز؟ یہِ کَر پٮ۪ٹھ گوٚو یہِ ذہن, نہ سا لٔڑکی چھُ اَمے ساتہٕ بِہُن پنٛنِس خاندارَس لَڑِ؟ یہِ کَتھ منٛز چھُ لیٚکھِتھ؟ یہِ چھا کُنہِ جایہِ لیٚکھِتھ؟ یہِ کَر پٮ۪ٹھ گوٚو؟ أتھۍ چھِ وَنان اِنٹَلیکچُوَل وار. کَتھ کٔر مےٚ آز أتھۍ پٮ۪ٹھ. أسۍ کٔرِکھ تَمہِ انداز تِمو پنٛنٮ۪ن عاداتَن ہِنٛدۍ شِکار. اَسہِ چھُنہٕ شعوٗرَس اَندَر یہِ کینٛہہ کہِ یہِ کَمو کٔرۍ أسۍ یِمَن غلط عاداتَن ہِنٛدۍ شِکار. گامَس منٛز اوس آسان سال, یا ٲسۍ ترٛاوان ترٛپال, یا ٲسۍ ترٛاوان گاسہٕ. میٲنِس لۄکچارَس منٛز تہِ گامٕکۍ سٲری شُرۍ ٲسۍ یِوان, یہِ اوس نہٕ کرٛایٹیریا کینٛہہ. گامہٕ کٮ۪ن گوٚو الگ, بازرٕ کٮ۪ن گوٚو الگ, خصوٗصی مہمان گوٚو ترٛیٚیمہِ دۄہ. آز چھِ کیٹَگٔری تہِ. آز چھِ وۄنۍ غریٖبَن پرٛژھان, بدتریٖن ؤلی ما کوٚرُکھ سُہ بیان یَتھ منٛز بَڑٮ۪ن نَڑٮ۪ن یی پرٛژھنہٕ, غریٖب یِن پَتھ تھاونہٕ. شَرُ تُعامِ تُعامُ الولیٖما, بدتریٖن دعوت فرمووُکھ سۄ یَتھ منٛز بَڑٮ۪ن نَڑٮ۪ن یی پرٛژھنہٕ, لۄکٹٮ۪ن یی نہٕ پَنُن مقام تہٕ وٮ۪قار دِنہٕ. گاسہٕ ٲسۍ بِچھاوان, ترٛپال ٲسۍ بِچھاوان, سٲری ٲسۍ یِوان. یہِ لِفاف سِسٹَما اوس نہٕ کینٛہہ. اوسا لِفاف سِسٹَما؟ اگر ناٹہٕ پھوٚل ہُرے اَتھَس کٮ۪تھ ٲسۍ گَرٕ نِوان, تیٚلہِ ٲسۍ آسان 2 سِنۍ تہٕ 3 سِنۍ. آز کٔمۍ کوٚر اَسہِ یہِ؟ اَتھ چھِ وَنان اِنٹَلیکچُوَل وار. ہو تہِ چھُ ہٲیِتھ اَسہِ شیطانو یا عِدُکُم الفقر. اگر مَسجِد آسہِ دیُن کورِ مٲلِس تہٕ گوٚبرٕ مٲلِس کوٗتاہ دی؟ مَسجِد منٛزٕے چھِنہ أسۍ أنٛدری کَڑان. مےٚ چھُنہٕ تَران فِکرے أمِس کِتھ پٲٹھۍ چھُ حِساب تہِ یِوان أنٛدری. 5 ۂتِنۍ 2, ہَتھ سا یہِ گوٚوُے مَسجِد 1,000. گٮ۪وَن وٲلِس کوٗتاہ؟ 30 ساس, 40 ساس, 1,00,000. گٮ۪وَن وٲلِس گوٚو 1,00,000, مَسجِد کیٛاہ گوٚو؟ اگر وۄنۍ اِمام صٲب آسہِ یِتھ نہٕ اَسہِ دِیِو, اَسہِ مہٕ دِیِو, اَسہِ چھُنہٕ ضوٚرَتھ کیٚنٛہہ. وۄنۍ ییٚلہِ اِمام صٲبَس پَتہٕ 1,000 دِمو, سُہ وَسیٛا ؤریَس نَکھٕ؟ وَسیٛا ؤریَس نَکھٕ گٮ۪وَن وٲلِس؟ وۄنۍ بَنہِ نہ اِمام زیادٕ کِنہٕ گٮ۪وَن وٲلۍ؟ ییٚلہِ گٮ۪وَن وٲلِس راتَس دِتِکھ 40 ساس,
مولویس دِتِکھ رٮ۪تس 8,000، مولویس دِتِکھ رٮ۪تس، گٮ۪ون وٲلِس کوٗتاہ دِتُکھ راتس؟ وۄنۍ بَنہِ نہ گٮ۪ون وٲلۍ زیادٕ کِنہٕ مولوی؟ تٔمِس چھُ راتس گٮ۪وُن، پَتہٕ جی ساس چھِ ترٛاوٕنۍ چَندَس. مولویس اگر اکھ وقت گوٚو مِس، أمِس چھُ کَرُن روب مُتوٲلۍ تہِ نٮ۪مٲز تہِ. کَتہِ اوس آز کَتہِ اوسُکھ؟ مگر یہِ چھُنہٕ یورٕ بوڑن وَننَسٕے. اکھ گوٚو اوکھُن صٲب، بیٛاکھ گوٚو اِمام صٲب. یُتھ نہٕ تۄہہِ حد تک گژھِوٕ، بہٕ چھُس تھوڑا کَتھ کٕلیر پَہمَتھ وَنان، مگر اَتھ منٛز چھُ آسان خٲرٕے. اوکھُن صٲب گوٚو ییٚمِس پٔتۍ کِنۍ مُتوٲلۍ کٔر ژاس، أمِس چھُ تشہُد وٕنۍ برابر پَرنے تَمہِ پھِرِ سلام. اِمام صٲب گوٚو ییٚمِس نہٕ روب آسن کَرَن، یُس پٔزۍ پٲٹھۍ آسہِ مقام تہٕ وقار تھاوَن وول. محمد رسول اللہ صلی اللہ علیہ وسلم اوس اِمام، مُقتدِین چھُنہٕ توٚتام تھوٚد وۄتھنُک اِجازتھٕے. یہِ چھُ صفہٕ برونٛٹھ چھُنہ بَناوُن، یہِ چھُ خلافِ سنت. یوٚتام نہٕ اِمام آسہِ مسجِد منٛز ظٲہِر گژھان، توٚتام ہیٚکن نہٕ مُقتدی صفہٕ بَنٲیِتھ. اِمام چھُ وۄنۍ نٮ۪برٕ کَنے آسان، مُتوٲلۍ صٲب تہٕ زِٹھ چھِ وَنان ؤتھِو تو پٔرِو تقبیٖر، اِمام چھُ پَکان. اِمامَس چھا سُہ وٮ۪کار؟ میانیو عزیٖزو، وقت دیُتُن ژیر گژھُن، نِکاح کیازِ چھُ برٛیک گژھان، رِشتَس کیازِ چھُ اللہ بَچٲیِن شیرِتھ نیران؟ دراصل چھَنہٕ دۄشوٕنی طرفَن دیٖندٲری ہُنٛد پہچان تہٕ معرفت آسان. اگر پہچان آسہِ تیٚلہِ کَرٕ بہٕ مۄختصر دۄن مِنٹَن منٛز. فرمووُکھ رِشتہٕ ژَٹَن وول یُس آسہِ، سُہ کورِ مول ٲسۍتَن یا گوٚبرٕ مول، یِمَن رِشتَن دِیِن استحکام پَروَردِگار، یِمَن کٔرِن اللہ تعالیٰ خۄشحال لَمحات عطا. بٕتھِ تَل چھُ باسان تُہۍ چھُو دۄشوَے دیٖندار تہٕ اَتھ دیٖنَس کٔرنِو رٲچھ پَروَردِگار. فرمووُکھ نٮ۪مٲز تہِ ٲسۍتَن، ریش تہِ ٲسۍتَن، ہنفی اہلِ دِس یہِ تھٲیتو تامَتھ پَتھ کُنُے، حلق کٔرۍتو مُسلمانٕے کَتھ. فرمووُکھ لا یدخُلُ الجنت قاطعُ رحمٍ، اگر نٮ۪ماز تہِ آسہِ، روزٕ تہِ آسہِ، حج تہِ آسہِ، زکات تہِ آسہِ، اگر ہنٛگہٕ منٛگہٕ رِشتہٕ ژوٚٹُن، فرمووُکھ جنت دِیَس نہٕ پَروَردِگار کینٛہہ، رِشتہٕ ژَٹَن وٲلِس دِی نہٕ جنت پَروَردِگار. فرمووُکھ اگر یَژھان چھُ مےٚ گٔژھ رِزقَس تہِ برکت تہٕ عُمرِ تہِ برکت، نہ چھِ ایل آی سی پالسی کھولٕنۍ، نہ چھِ پنٛداو گنٛڈنہِ، تہٕ نہ چھِ پیٖر صٲبَس سال کَرُن تہٕ مولوی صٲبَس سال کَرُن، برکت کَرِوٕ عُمرِ تہِ تہٕ برکت کَرِوٕ رِزقَس تہِ. صحیح مُسلِم چھُ کھولٕنۍ کِتاب البِر وَالصِّلَّۃُ وَالْعَدَالَۃُ. فرمووُکھ مَن سَرَّهُ أَن يُمَدَّلَهُ فِي رِزْقِهِ أَوْ آسِرَتِهِ فِي عُمْرِهِ، یُس دَمہال کیو مُسلمانو منٛز، یُس برٛیٖٹھ کیو مُسلمانو منٛز، یُس شانٛگسہٕ کیو مُسلمانو منٛز، یُس گامہٕ کیو تہٕ قصبہٕ کیو مُسلمانو منٛز یَژھان چھُ مےٚ گژھِ رِزقَس تہِ برکت تہٕ عُمرِ تہِ برکت. اَسہِ منٛز چھا کانٛہہ سُہ یُس نہٕ یَژھان چھُ مےٚ گژھِ رِزقَس تہٕ عُمرِ برکت؟ کانٛہہ چھا؟ بٔلکہِ فرمووُکھ یوٗتاہ بٔڑٕ چھِ گژھان، دۄن چیٖزَن ہُنٛد لالٕے چھُ بَڑان، الحِرسُ علی المال والحِرسُ علی العمر. یوٗتاہ یوٗتاہ عُمرِ یی، تیوٗتاہ چھِ زٕ چیٖز گژھان جوان، اَکھ گوٚو مالٕچ چاہت زیادٕ، بیٚیہِ گٔے عُمرِ ہِنٛز چاہت زیادٕ. مَرُن چھُنہٕ کٕہٕنۍ کَران پَسنٛد، کَران چھا؟ غُربت چھُنہٕ کٕہٕنۍ کَران پَسنٛد، پَسنٛد چھا کَران؟ یُس یہِ حدیٖث چھُنہ پیٖڈٮ۪ن پٮ۪ٹھ وَنان الفقرُ فقری فخری، یہِ چھُ موضوٗع. رسول اللہ صلی اللہ علیہ وسلم فرمو نہٕ غُربت چھُ میون فخر، پیغمبر صلی اللہ علیہ وسلم کوٚر نہٕ غُربت پَسنٛد. عُمرہ کَرنہِ تہٕ حج کَرنہِ چھِنہ گژھان، گۄڈنٮ۪تھ کیٛاہ کٲم آسان کَرٕنۍ؟ طواف. طوافَس منٛز چھِ یِم کلمات یاد آسن تِم پَرٕنۍ، مگر رُکنہِ یمانی تہٕ حجرِ اسودَس درمیان چھُ اَکھ دُعا خصوٗصی طور ہیٚچھنٲومٕتۍ، سُہ گوٚو رَبَّنا آتِنا فی الدُنیا حسنا وفی الآخرتِ حسنا وقِنا عذابًا. باسہِ ژَتجِہَن دۄہَن، تٕرٛہَن دۄہَن، وُہَن دۄہَن، بہٕ چھُس یہِ دُعا مگر رُکنہِ یمانی تہٕ حجرِ اسودَس درمیان، پَروَردِگارا مےٚ کٔرۍزِ دُنیاہَس منٛز تہِ بہتر دُنیا عطا، مےٚ تھٲیزِ نہٕ پانَس بغٲر کٲنٛسہِ ہُنٛد محتاج. تہٕ اِسلامَن چھُ ووٚنمُت الید العلیا خیرُ من الید السفلا، ہیٚرمٕے اَتھٕ گوٚو بہتر، بٔنمہِ اَتھٕ کھۄتہٕ، ہیٚرِم اَتھٕ گوٚو دِنہٕ وول، بٔنِم اَتھٕ گوٚو رَٹَن وول چھُنہٕ بہتر، تیٚلہِ کُس چھُ بہتر؟ دِنہٕ وول. مگر فرمووُکھ یُس یَژھان مےٚ گژھِ عُمرِ تہِ برکت، مےٚ گژھِ رِزقَس تہِ برکت، تیٚلہِ کیٛاہ چھُ کَرُن؟ نہ چھِ تھاونہِ یِم أسۍ چھِنہ چَپنہِ کھۄر تہِ تھاوان آویزان،
باغن کیا چھ ساون اویزن اللہ تعالی چھ بہتر زانن گڑ چھس بہ نو وچھم تات چھ پت کنے آسن بوٹھ کھور اویزن فرموک یس یچھن چھ مے گس عمر تہ برکت مے گس رزقس تہ برکت فل یسل رحمہ سو کرن سلا رحمی رشتس واتن یل وین دون بوتن ہند اس تیل گہن لباس لکم و انتم لباس لہن ات سیت کرو اقتدام خاندارین چھ ژے لباس ژ چھک امس لباس ات مثال سمجھو تہ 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 رشتہ فکر ربن کیاز ون یہ چھ ژے لباس بدل کانہ ناؤ کیاز دیت نو ربن سہ چھنہ زانن وول تیت چھا کانہ زانن وول علیم بذاتس لباس چھ خصوصیت گۄڈنچ خصوصیت لباس چھ پردہ کرن لباس چھ پروٹیکشن دون لباس چھ خوبصورتی دون اور لباس چھ پہچان دون یم چھ ساری خصوصیت نکاس نکاح چھ پردہ کرن نکاح چھ خوبصورت بناون دینی طور تہ اخلاقی طور اور نکاح چھ پردہ دون انسانس تہ نکاح چھ اکس انسانس پہچان دون ون چھ تہ دینداری امتحان سہ کوڑ مول چھا سہ گوبر مول چھا تہ کت روزو پنس رشتس ستھ خوشحال روزوا امس لڑکی ہز خامی کروا درگزر لڑکہ سن کمزوری کروا درگزر کن معمولی کت بنو اللہ بچین مسلہ پردہ کرزو اکس یہ رشتہ دینو اللہ تعالیٰ پردہ کرن توفیق کرنو اللہ تعالیٰ خوشحال لمحات عطا کامیابی تو کمرن ہند لمحات عطا کرنو یمن کورین عالم چن کورین سان ڈیکہ پورے راتا یمن گلن کرن عالم کن گلن سان روش تو حفاظت رب العالمین کرنو بیمار اسیت شفائے کاملہ عطا شفائے عاجلہ عطا یت گامس مجھ اس بیمار تمس تہ شفا یت مجلس مجھ اس بیمار تمن تہ شفا یم تہندین گرن مز لکٹ تہ بڑ گزرے مت تمن تہ مغفرت یم میانن گرن مز تہ گزرے مت تمن تہ مغفرت یم زانہوک تمن تہ مغفرت آز چھ اس روحانی بیمار کرن شفائے کاملہ جسمانی بیمار کرن شفائے کاملہ عرش والے عیال بار سارنی کر پنن یاری کوڑ مالن تہ گوبر مالن تہ نڑِ مزورن تہ تاجر پیشن تہ زمیندارن تہ نانگارن تہ عرش والے یت گامس ہاو اتحادک بہار اتفاقک بہار برادری ہند بہار یم عزیز یت یت مسجد مز ونکینس محض رب سند رضا خاطر اس سیت محبت کرن بیمن سیت محبت کرن امی رشتہ چس بشارت خوشخبری سہ خوشخبری کرز اس دنیا مز تہ عطا آخرتس مز تہ عطا یہ مسجد وچھت گو دل خوش اللہ تعالیٰ کرن تہندس عیالس تہ خوش دین تہ کرنو استحکامس مز عطا دنیا تہ کرنو ترقی مز عطا رشنو آفات و بلیاتو نش آس کن سات موقع جامعس مز تہ ست کرو وعدہ یہ جامعہ مز کرو پروگرام انشاء اللہ آس کن سات وعدہ ونکینس گو وقت ثیر اگر نم بیس جائے آسہ مے اس تمن ترے بجے دیتمت ٹائم تھوڑا گو می لیٹ تو ات سلسلس اندر کر بہ ون تمن معذرت تو اللہ تعالیٰ ہس منگو رب العالمین کرن یمن نکاحن کامیابی تو کمرنی عطا گۄڈنچ بچی ہند نکاح اس لوکھ عشرت جانن ام سند طرف سے وکیل محترم اسد اللہ بٹ صاحب کم حس ولیو حض برہ کن غلام حسن زرگر صب تہ محمد مقبول شیخ صب تہ ولیو حض یقن مشتاق احمد بہو حس تھی پتھر مشتاق صب لڑکہ سند طرف شکیل صب گواہ مدثر صب تھی تیو حس برہ کن اسد اللہ صب سے کرو گزارش یم لڑکی ہند طرف وکیل محترم اللہ تعالیٰ سند یسن ست پیغمبر کریم صلی اللہ علیہ وسلم سند سنت مقدس ست عشرت جان و نفس زاہد بشیر بابا سندس نفسس اندر بعوض مہر بصورت نقد و زیورات پانچ لچھ روپیہ بخشان تہوا بخشان یمن تہوا بخشان یمن تہوا بخشان یمن الحمد للہ یم تہ ست گواہ غلام حسن زرگر صد محمد مقبول شیخ صب تہوا گواہ تہوا گواہ تہوا گواہ الحمد للہ لڑکہ سند طرف یم وکیل محترم مشتاق احمد اتو صب کم حس تہ ست گواہ شکیل صب تو مدثر صب رب سند یسن ست پیغمبر صلی اللہ علیہ وسلم سند طریقہ مقدس ست وکیل محترم سند وقالت ست شاہدین شہادت ست باقی مسلمان حضری اندر عشرت جان و نفس زاہد بشیر بابا سندس نفسس اندر بعوض مہر مذکورہ بخشان تہوا قبول کران تہوا قبول کران تہوا قبول کران الحمد للہ یم تہ ست گواہ شکیل صب تو مدثر صب تہوا گواہ تہوا گواہ تہوا گواہ الحمد للہ ولیو حس بیاق اس دم نکاح بیو حض تھی رافی جان یہ طرف غلام حسن زرگر صب اسد اللہ بٹ صب تو خالد یوسف ڈار صب
غلام حسن زرگر صٲب چھِ یِہٕنٛدِ طرفہٕ پانَے ولی محترم، یِمنٕے کَرو گُزٲرِش اللہ تعالیٰ سٕنٛدِ یژنہٕ سۭتۍ پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہٕ مُقدس سۭتۍ چھِ أسۍ رافی جانو نفظ مُظفر احمد میٖر صٲبنِس نفظس اندر بایوز مہر بصوٗرتہِ نقدُ زیورات 568,007 رۄپیہِ بخشان. تُہۍ چھِوا بخشان یِمن؟ تُہۍ چھِوا بخشان یِمن؟ تُہۍ چھِوا بخشان یِمن؟ الحمدُاللہ. یِم تۄہہِ سۭتۍ زٕ گواہ چھِ، اسد اللہ بٹ صٲب تہٕ خالِد یوٗسُف ڈار صٲب، تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدُاللہ. لٔڑکہٕ سٕنٛدِ طرفہٕ جزاک اللہ خیر، جزاک اللہ خیر. یِم زَن لٔڑکہٕ سٕنٛدِ طرفہٕ چھِ ؤکیٖل محترم گُل محمد میٖر صٲب محمد رمضان میٖر صٲب نوگام شانٛگَس، کٕم حظ چھِو؟ لٔڑکَس چھُوا پِرٛژھمُت کٕم زٕ چھُو گواہ؟ تۄہہِ دۄن تھی پِرٛژھنا، تۄہہِ کَرو گُزٲرِش. گُل محمد میٖر صٲب رۄبہٕ سٕنٛدِ یژنہٕ سۭتۍ پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہٕ مُقدس سۭتۍ ولی محترم سٕنٛدِ وِلایتہٕ سۭتۍ شاہدین ہٕنٛدِ شادَس سۭتۍ باقٕے مُسلمانَن ہٕنٛز حٲضری اَندَر چھِ أسۍ رافی جانو نفظ مُظفر احمد میٖر صٲبنِس نفسَس اَندَر بایوز مہرِ مذکورہ بخشان. تُہۍ چھُوا قبوٗل کَران؟ تُہۍ چھُوا قبوٗل کَران؟ تُہۍ چھُوا قبوٗل کَران؟ الحمدُاللہ. یِم تۄہہِ سۭتۍ زٕ گواہ عبدالحمیٖد وانی صٲب تہٕ بشیٖر احمد میٖر صٲب، تُہۍ چھُو حظ گواہ؟ تُہۍ چھُو حظ گواہ؟ تُہۍ چھُو حظ گواہ؟ الحمدُاللہ، الحمدُاللہ رب العالمین، والعاقبت للمتقین، الصلاۃ والسلام علی سید الانبیاء والمرسلین نبینا محمد وآلہ وصحبہ اجمعین. ربنا تقبل منا انک انت السمیع العلیم.